علیکم میانیو ٹاٹھیو بچو، یہِ سبق یُس زن تۄہہِ آز چھُو، یتھ چھِ ونان ریٚیہِ۔ کیٛاہ چھِ ونان؟ ریٚیہِ۔ اتھ منٛز چھِ یِم لفظ کینٛہہ۔ گۄڈٕنیُکُے لفظ چھُ بُبراے، دوٚیِم چھُ دَوَے، ترٛیٚیِم چھُ شاہزٲژ تہٕ ژوٗرِم چھُ ورمن کوٚٹ۔ تہٕ بیٛاکھ لفظ چھُ مِضراب، عروٗج، کاڈ تہٕ سۄنہٕ ہٲرۍ۔ وۄنۍ چھُ سبق اَسہِ، یِم لفظ یِم زَن پٮ۪ٹھ کِنۍ اَسہِ پٔرۍ، یِم چھِ یَتھ سبقَس منٛز بۄنہٕ کِنۍ۔ تہٕ یِم تہِ پَرو أسۍ یَتھ برٛونٛہہ کُن، وٕچھو أسۍ کَتٮ۪تھ کَتٮ۪تھ چھِ یِم لفظ، یِہُنٛد مطلب کیٛاہ آسہِ۔ بوٗزتو تُہۍ، سبق کیٛاہ چھُ تُہُنٛد۔ سونتہٕ روٗد ییٚلہِ پوٚتھُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ دَپان، یُتھُے یہِ سوٗد روٗد آسان چھُ، أمۍ ییٚلہِ پوٚتھُر نرماوان چھُ، کم گژھان چھُ تہٕ ریٚیہِ چھِ کھسان ہیوٚر زٔمیٖن تل۔ صُبحُک وق اوس تہٕ سۄنہٕ ہٲرۍ تاپہٕ زٕژن تل ٲسۍ نیٖلۍ کاژ ہی پنہٕ ؤتھٕر نپ نپ کران۔ دَپان، صُبحُک وقت اوس، سۄنہٕ سٕنٛدِس رنٛگس پٮ۪ٹھ یِم زَن، یعنی، تاپہٕ زٕژ آسہٕ، تہٕ تِمن زٕژن تل ٲسۍ باسان نیٖلۍ کاژ ہی پنہٕ ؤتھٕر، یعنی سبز پنہٕ ؤتھٕر ٲسۍ باسان، تہٕ نیٖلِس رنٛگس پٮ۪ٹھ کُلہِ تل کہِ آلہِ چہِ ریٚیہِ آسہٕ تِتھ کِنۍ نیران، یِم زَن کُلٮ۪ن تل دۄدرِ سۭتۍ آسان چھِ تِم ریٚیہِ، تِم آسہٕ نیران یَتھ حِسابَس منٛز زَن تہٕ دِوَے ٲس، یعنی زَن اوس تِمَن بوٚڑ دۄہ، زَن اوس تِمَن یہِ نوٚوُے دۄہ آمُت۔ اَجہِ آسہٕ بَجہِ تہٕ بِسیار آسہٕ نِچہِ۔ واریاہ آسہٕ یِمَن منٛز بَجہِ تہٕ واریاہ آسہٕ نِچہِ تہِ۔ بَجہِ آسہٕ ویٚچھِ، مگر یِم بَجہِ ریٚیہِ آسہٕ، تِم آسہٕ ویٚچھِ۔ تِم آسہٕ سفید پکھ کٔرِتھ، مگر تِمَن آسہٕ پکھ سفید، زَن تہٕ کوٚت تام سالَس درٛامژٕ، زَن آسہٕ تِم کوٚت تام سالَس پکان۔ تِتھ کٔنۍ آسہٕ نیران تِم اَمہِ منٛز تہٕ پکان ٲسۍ برٛونٛہہ کُن۔ تِم آسہٕ گوٚبۍ گوٚبۍ پٲرۍ ترٛاوان تہٕ وارٕ وارٕ ٲسۍ تِم پکان، ٹھہراو کٔرۍ کٔرۍ وُڑنہٕ سنبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کڑان۔ تہٕ پتہٕ ٲسۍ یِم ٹھہراو کران، یعنی وُڑنہِ ہُنٛد سنبھال ٲسۍ تِم کران، یعنی تیزی سان، تہٕ مٔنٛزۍ مٔنٛزۍ ٲسۍ کاڈ کڑان۔ زن آسہٕ پنُن آسنُک جشن مناوان، یعنی زن اوس تِمن کُنہِ قٕسمُک جشن، یعنی پٲنۍ پانے ٲسۍ تِم کیٛاہ پنُن آسنُک جشن مناوان، یعنی أسۍ تہِ چھِ کتھ تام منٛز۔ تٔرٕ فِکرِ؟ تہٕ اَمہِ پتہٕ پکو أسۍ برونٛٹھ کُن۔ نِچہِ نِچہِ ریٚیہِ آسہٕ زن تہٕ دایہِ، یعنی یِم زن بٲقٕے نِچہِ ریٚیہِ آسہٕ، تِم کیٛاہ آسہٕ؟ داین ہٕنٛز پٲٹھۍ بجن ریٚیَن أنٛدۍ أنٛدۍ گتہٕ گیوٗر کران۔ تِم آسہٕ، یِم بجہِ ریٚیہِ آسہٕ، تِمن أنٛدۍ أنٛدۍ ٲسۍ یِم گتہٕ گیوٗر کران، أنٛدۍ پھیران۔ أتھۍ منٛز پٔچ اکھ سفید پکھ کٔرِتھ شاہزٲد ہنا برونٛہہ پہن، یعنی یہِ أتھۍ گتھ کرنس منٛزٕے پٔچ اکھ سفید ریٚیہِ اکھ، شاہزٲدا اکھ، یتھ ناو چھُ أمۍ تھوٚومُت، یہِ پٔچ برونٛہہ کُن پہنس تہٕ کھٔژ أکِس وۄتھوٕنِس درٛمن کٔٹِس پٮ۪ٹھ۔ تہٕ اَتہِ اوس درٛمُن، تہٕ پتہٕ کھٔژ أکِس درٛمُن ٹُکرس پٮ۪ٹھ۔ پکھن دیُتُن مِضراب تہٕ کوٚڑُن واش، تہٕ ساز وایان کھٔژ آسمان تہٕ اَتہِ تُجِن وُپھ تہٕ کھٔژ کوکُن آسمان کُن۔ أمِس پتہٕ بیٛاکھ، تہٕ أمِس پتہٕ درٛاے بیٛاکھ ریٚیہِ یِتھَے کٔنۍ، تہٕ تَس پتہٕ بیٛاکھ، تہٕ تٔمِس پتہٕ بیٛاکھ۔ یعنی لٔج یِہٕنٛز ریٚیہِ وۄنۍ آسمان کُن کھسنس۔ خبر کۭژ کِژھ خبر دایہِ ما آسہن اہندِس اتھ عروجس پٮ۪ٹھ رشک کران۔ دپان، یِم لۄکچہِ ریٚیہِ آسہٕ، یعنی یِم زن دایہِ آسہٕ بنیمژٕ، یِم آسہٕ اہندِس اتھ عروجس، اتھ ہیوٚر کھسنس پٮ۪ٹھ خوشی کران، یعنی کیٛاہ آسہٕ کران؟ رشک کران۔ تۄہہِ توٚر فِکرِ؟ مگر لنجہِ پٮ۪ٹھ ٹھُک بِلہِ بِچُر اوس وُپھِ وُپھِ شِکار کٔرِتھ وۄلسنس آمُت۔ مگر یُس اتہِ اوس بیٛاکھ چیٖزا اکھ، اتہِ اوس أکِس لنجہِ پٮ۪ٹھ بِہِتھ بِلہِ بِچور، یَس وَنان چھِو تُہۍ، چھِو نا وَنان بِلہِ بِچور، سُے اوس اَتھ أکِس لنجہِ پٮ۪ٹھ اَتہِ بِہِتھ۔ یہِ کیٛاہ اوس کران کٲم؟ یہِ اوس تُلان وُپھ تہٕ کران اوس یِہُنٛد شِکار۔ کٕہُنٛد شِکار؟ یِمن بَجن ریٚیَن ہُنٛد، یِمن سفید ریٚیَن ہُنٛد۔ تۄہہِ توٚر فِکرِ؟ تہٕ یہِ اوس کھٮ۪وان یِمن۔ پَتہٕ کیٛاہ گٔے کٲم؟ أتھۍ سِلسِلَس منٛز تہٕ وۄنۍ چھِ بۄنہٕ کِنۍ یَتھ یہِ زان، زان بوٗزتو کیٛاہ چھِ۔ ریٚیہِ چھُ اختر محی الدیٖن سُنٛد اکھ مۄختصر افسانہٕ۔ یُس یہِ ریٚیہِ مضموٗن چھُ، سبق چھُ، یہِ چھُ لیوٗکھمُت اختر محی الدیٖنن۔ کیٛاہ چھُ لیوٗکھمُت؟ اختر محی الدیٖنن افسانہٕ رنٛگہِ، یعنی افسانس منٛز۔ موج، تہٕ اَتھ چھُ أمۍ تھوٚومُت ناو موج۔ عنوانس تحت اختر صٲبن مۄختصر افسانہٕ چھُو تۄہہِ سٔتمہِ جمٲژ منٛز پوٚرمُت، یُس زن موج چھُو وٕچھمٕژ تۄہہِ۔ افسانہٕ کتہِ؟ سٔتمہِ جمٲژ منٛز، تہٕ سُہ چھُ پوٚرمُت تۄہہِ۔ تۄہہِ توٚر فِکرِ؟ مۄختصر افسانس چھِ انگریزۍ پٲٹھۍ شارٹ سٹوری ونان، یعنی لۄکٹٮ۪ن لۄکٹٮ۪ن جملن منٛز کانٛہہ مضموٗن بناوُن، کانٛہہ افسانہٕ بناوُن، تہٕ تتھ چھِ ونان شارٹ سٹوری، لۄکٕٹ مۄکٕٹ اکھ کہانی۔ تہِ دٔپِتھ گوٚو مۄختصر کتھ یا دٔلیٖل، یعنی أسۍ ونو یہِ تہِ کتھ یا دٔلیٖل تہِ ہٮ۪کوس ؤنِتھ۔ افسانس تہٕ دٔلیٖلہِ منٛز چھے خاص فرق، مگر افسانہٕ اکہِ طریٖقُک تہٕ یہِ دٔلیٖل چھِ بیٚکہِ طریٖقٕچ آسان۔ یہِ زِ دٔلیٖل چھے زبٲنۍ زبٲنۍ اکہِ پُیہِ پٮ۪ٹھٕ بیٚیِس پُیہِ تام واتان روزان۔ یُس یہِ دٔلیٖل آسان چھِ، یہِ وَنہٕ بہٕ کانٛہہ دٔلیٖل تۄہہِ، سُہ ؤنِو تُہۍ پنٛنہِ گَرِ۔ گَرِ پٮ۪ٹھ بوزَن کینٛہہ تُہٕنٛدۍ یِم زَن مول آسہِ، موج آسہِ، بیٚنہِ آسہِ، تِم بوزَن یہِ، تِم گژھن وَنُن بیٚکِس جایہِ۔ ہٮ۪کَن نا ؤنِتھ؟ تہٕ تَوَے وَنان چھِ، یہِ چھِ اَکہِ پُیہِ پٮ۪ٹھٕ بیٚیِس پُیہِ تام واتان زبٲنۍ زبٲنۍ۔ افسانہٕ چھُ کٲنٛسہِ خاص افسانہٕ نگار سُنٛد تخلیٖق آسان، مگر یُس افسانہٕ چھُ، یہِ چھُ آسان کانٛہہ خاص نفرا تیُتھ، ییٚمۍ سُنٛد سُہ افسانہٕ نگٲری نیران چھِ نٔنۍ، تٔمۍ سُنٛد سُہ لیکھُن کرُن نیران چھُ نوٚن کہِ أمۍ کیٛاہ چھُ لیوٗکھمُت تہٕ اَمِچ اصلیت کیٛاہ چھِ۔ افسانٕچ بُنیاد تہِ چھے دٔلیٖلے، مگر بُنیاد یُس اَتھ افسانس آسان، سُہ چھُ دٔلیٖلٕے آسان۔ مگر تخلیٖق کرنہٕ آمٕژ کتھ یا دٔلیٖل، مگر یُس زن تخلیٖق آسہِ کرنہٕ آمٕژ، یُس زن وٮ۪ژھناونہٕ آسہِ آمٕژ کُنہِ مُتعلق، تہٕ تتھ ونو أسۍ یہِ کیٛاہ؟ دٔلیٖل۔ مگر کیٛاہ دٔلیٖل؟ یُس زَنہٕ تخلیٖق کٔرِتھ یا وٮ۪ژھناونہٕ آسہِ آمُت، یَتھ منٛز اکھ مخصوٗص واقعہٕ وَننہٕ آسہِ آمُت، یَتھ منٛز کُنہِ قٕسمُک کانٛہہ واقعہٕ آسہِ بیان کرنہٕ آمُت، تہٕ تَتھ وَنان چھِ أسۍ کیٛاہ؟ افسانہٕ۔ ژھۄچر چھُ افسانہٕ خٲطرٕ ضروٗری، مگر یُس زن لۄکُٹ لۄکُٹ بناوُن چھُ، یہِ چھُ افسانہٕ نگٲری منٛز آسان ضروٗری، تہٕ بیٚیہِ افسانہٕ بناونس منٛز ضروٗری آسان۔ اَمِکۍ واقعہٕ تہٕ پلاٹ گژھن نہٕ وٕٹھِتھ آسٕنۍ۔ یِم زن اتھ منٛز واقعہٕ آسان چھِ گٔمٕتۍ یا بیٚیہِ تہِ کانٛہہ دٔلیٖل آسان چھِ، سُہ گژھِ نہٕ آسُن وٕٹھِتھ کینٛہہ، سُہ گژھِ نہٕ توڑ مروڑس منٛز آسُن کینٛہہ۔ وۄنۍ چھِ تیٖتۍ لۄکٕٹۍ افسانہٕ تہِ لیکھنہٕ یِوان۔ وۄنۍ آز کل چھِ یِوان واریاہ افسانہٕ لیکھنہٕ، تہٕ یِمن پوسٹ کارڈ افسانہٕ ونان چھِ، یِمن ونان چھِ أسۍ پوسٹ کارڈ افسانہٕ۔ کیٛاہ ونان چھِکھ؟ کٲشِر زبٲنۍ منٛز تہِ چھِ واریاہ افسانہٕ لیکھنہٕ آمٕتۍ۔ یُس زَن یہِ کٲشِر زبان یُس تُہۍ پران چھِو، اَتھ منٛز تہِ چھِ آمٕتۍ افسانہٕ لیکھنہٕ۔ امیٖن کٲمِل، ہری کرشن کول، تاج بیگم رینزوٗ۔ دَپان، یہِ امیٖن کٲمِل یُس زَن چھُ، ہری کرشن کول یُس زَن چھُ، تاج بیگم رینزوٗ یُس زَن چھُ، یِمو کیٛاہ کٔرمٕژ چھےٚ کٲم؟ بوزان گٔژھِو تُہۍ۔ یِمو چھِ کٔرمٕژ کٲم، ہردے کول چھُ بھارتی، یعنی ہردے کول چھُ یِمن سۭتۍ بیٛاکھ، بشیٖر اختر تہٕ فاروق مسعودیَس سان چھِ واریاہ افسانہٕ نگار۔ یعنی ییٖتٮ۪ن ہٕنٛدۍ ناو ؤنۍ، یِتھَے کٔنۍ چھِ واریاہ افسانہٕ نگار۔ ہاں، افسانہٕ لیکھان اختر محی الدیٖن ٲسۍ لال بازر سرینگر روزان۔ یُس زن یہِ افسانہٕ نِگار اوس، یہِ اوس روزان کَتہِ؟ لیکھن وول، ییٚمِس ناو أسۍ چھِ وَنان اختر محی الدیٖن، یہِ اوس روزان سرینگرٕ لال بازرٕ۔ تٔمۍ گٔے 22 مئی 2001 عیسویَس منٛز ییٚمہِ عالمہٕ۔ یعنی تِمو ترٛوو یہِ عالم، یعنی تِم گٔے وفات، کر؟ 22 مئی 2001 منٛز۔ تۄہہِ توٚروا فِکرِ؟ ریٚیہِ افسانُک مرکزی خیال چھُ یہِ زِ اِنسانن تہٕ باقٕے زُو زٲژن، یعنی یُس زن ریٚیہِ افسانہٕ چھُ بنوومُت، اَمیُک مرکزی خیال چھُ کیٛاہ؟ یہِ، یعنی چھُ یہِ زِ اِنسانن تہٕ باقٕے زُو زٲژن پزِ پننِس حدس منٛز روزُن۔ یِم زن اِنسان چھِ یا باقٕے زُو زٲژ چھِ، تِمن پزِ پننِس حدس منٛز روزُن۔ ریٚیہِ ہُنٛد طاقت چھُنہٕ آسمان کھسُن۔ یعنی یتھ بارس منٛز ونان چھُ یہِ کہِ یُس زن ریٚیہِ چھِ آسان، یہِ ہیٚکہِ نہٕ آسمانس تام وٲتِتھ کینٛہہ۔ یامتھ سُہ وُپھ تُلان چھِ، یعنی یُتھُے سُہ وُپھ تُلان چھِ، بِلہِ بِچور چھُس نٮ۪نٛگلاوان، سُہ چھُس نِوان نٮ۪نٛگلٲیِتھ، چھُس نِوان۔ تہٕ ییٖتِس کالس زٔمیٖنس پٮ۪ٹھ تہٕ ٲلِس منٛز روزان چھےٚ، ییٖتِس کالس سُہ زٔمیٖنس پٮ۪ٹھ آسہِ یا ٲلِس منٛز روزان چھِ، تیٖتِس کالس چھے سُہ محفوٗظ روزان، سُہ ہیٚکہِ تیٖتسٕے کالس محفوٗظ روٗزِتھ۔ کیٛاہ ہیٚکہِ؟ محفوٗظ روٗزِتھ۔ تہٕ اگر وۄنۍ سُہ زیادٕ زیادٕ کَرِ، یعنی ہیوٚر کھسنٕچ کٲم، تہٕ تیوٗتاہ چھُ تٔمِس نۄقصان، تہٕ تیوٗتاہ ہیٚکہِ سُہ پننہِ زُو نِشہِ نجات مِلِتھ۔ تۄہہِ توٚروا فِکرِ؟ سُہ ہیٚکہِ نہٕ تیٚلہِ زِندٕ روٗزِتھ کینٛہہ، کیٛازِکہِ سُہ چھُ آسان کٲنٛسہِ ہُنٛد غذا بنیومُت۔ ہاں، وٕنکیٚنَس گوٚو یوٗتُے یوت، اگر بٲری تعالیٰ ہن یوٚژھ تہٕ دِتُن اَسہِ بیٚیہِ تۄہہِ سَمکھنُک اَسہِ موقعہٕ، تہٕ أسۍ وٕچھو بیٚیہِ تہِ کینٛہہ کُنہِ ساتہٕ یِتھَے کٔنۍ۔ تہٕ وٕنکیٚنَس گوٚو یوٗتُے یوت، وٕنکیٚنَس دِیِو اَسہِ اِجازت، تہٕ تُہۍ تہِ خۄدایَس حوالہٕ، أسۍ تہِ خۄدایَس حوالہٕ، تُہۍ تہِ روٗزِو زِندٕ، أسۍ تہِ روزو بٲری تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ زِندٕ، تہٕ أسۍ کَرو تۄہہِ بیٚیہِ تہِ اَمہِ علاوٕ تہِ یہِ ہا یہِ بیٚیہِ کُنہِ سبقٕچ تہِ زانکٲری بیٚیہِ ساتہٕ۔ باقٕے شُکریہ۔